معاویہ رضی اللہ تعالیٰ عنہ۔ معاویہ چھِ اَسہِ پتہ کُس گوٚو، کیٛاہ حض؟ جلیل القدر صحابو منٛز۔ كان أمينه وقريبه، رسول اللہ صلی اللہ علیہ وسلم ہُنٛد امانت دار شخص۔ كان أمينه وعلى وحي الله، کیُتھ امانت دار نفر۔ ییٚلہِ جبریل امین صٲب یِوان اوس وحی ہٮ۪تھ، أمِس شخصس اوس یِوان گرِ دِنہٕ ناد، "ہے، قلم کاکُد أنۍزِ سۭتۍ، یہِ آیت مبارکہ چھے درج کرٕنۍ۔" گوٚو، یہِ اوس کاتبینِ وحیو أنٛدرٕ تہِ۔ وقريبه، یہِ اوس قریبی رشتہٕ دار رسول اللہ صلی اللہ علیہ وسلم۔ کِتھ کٔنۍ قریبی رشتہٕ دار؟ أمِس ٲس ہمشیر، ییٚمِس ناو اوس رملہ، کُنیت ٲس اُمِ حبیبہ، یۄس ازواج مطہراتو أنٛدرٕ ٲس۔ گویا برادری نسبتی رسول اللہ صلی اللہ علیہ وسلم۔ أمِس متعلق تہِ کیُتھ اعتقاد چھُ اَسہِ؟ تہِ حض فضیلت وول صحابی چھُ معاویہ رضی اللہ عنہ، بیٚیہِ صحابو أنٛدرٕ علم تھاون وول صحابی۔ یُس یہِ حمید چھُنہ روایت کران، سُہ چھُ دپان، "سمعت معاویة خطيبا يقول"، مےٚ ہسا چھُ یہِ حدیث بوٗزمُت معاویَس نِش، سُہ ہسا اوس اَکہِ دۄہ خطبہٕ دِوان۔ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس زمانس منٛز خطبہٕ دیُن اوسا سہلٕے؟ تہِ حض؟ ابن مسعود رضی اللہ تعالیٰ عنہ کران بیان صحابن، دپان چھِ، "ہے میانیو یارو، میانیو دوستو، إنكم في زمان، تُہۍ حض چھِو تتھ زمانس منٛز، كثير فقهاؤه، واریاہ فقیہ زانن وٲلۍ چھِو، عٲلمٕے یٲتۍ چھِ، وقليل خطباؤه، خطیب چھِو کم، مگر علماء کۭتیاہ چھِ؟ علماء چھِ زیادٕ۔ وسيأتي عليكم زمان، عنقریب یی زمان، کیٛاہ آسہِ؟ قليل فقهاؤه، فقیہ آسن کم، عٲلم آسن کم، وكثير خطباؤه، مگر خطیب آسن بے شمار، خطیب آسن واریاہ۔ یہِ چھُ سُے زمان۔ گوٚو معاویہ رضی اللہ تعالیٰ عنہ چھُ علماہو أنٛدرٕ اوسمُت، زانن والیو أنٛدرٕ اوسمُت۔ خطبہٕ دِوان، خطبس منٛز ونان کہِ سمعت النبي صلى الله عليه وسلم يقول، مےٚ ہسا چھُ بوٗزمُت رسول اللہ صلی اللہ علیہ وسلم نِش، کیٛاہ؟ من يرد الله به خيرا، ییٚمِس سۭتۍ اللہ تعالیٰ خٲرُک ارادٕ چھُ کران، تٔمِس کیٛاہ چھُ کران؟ يفقهه في الدين، تٔمِس چھُ اللہ تعالیٰ دیٖنُک فہم کران عطا۔ توے آو وننہٕ، كن عالما أو متعلما۔ شخصا، گۄڈٕ کر ژٕ کوٗشِش، ژٕ بن گۄڈٕ عٲلمٕے۔ ژےٚ گژھی علمِ حدیثُک علم آسُن، ژٕ گژھکھ پانے آسُن عٲلم۔ أو متعلما، یا تہٕ بن شاگرد۔ چلو، کریتھ ژٕ کوٗشِش، مگر عٲلم ہیوٚکُکھ نہٕ ژٕ بٔنِتھ، مگر شاگردٕے بن۔ كن عالما أو متعلما أو مستمعا۔ چلو، وۄنۍ بنیوکھ نہٕ ژٕ شاگرد تہِ، ہے، مگر کم سے کم بن یہِ علم بوزن وول، دِل کیو کنو سۭتۍ بن بوزن وول یہِ علم۔ مگر ولا تكن رابعا، یہِ نا ژوٗرِم بنکھ۔ اگرے ژوٗرِم ژٕ بنیوکھ، فتهلك، تیٚلہِ کیٛاہ گژھکھ؟ تیٚلہِ گژھکھ بیا ہلاک۔ ییٚلہِ وننہٕ آو من الرابع، یہِ ژوٗرِم کُس حض گوٚو؟ وننہٕ آو المبتدع، ژوٗرِم گوٚو بدعتی۔ گوٚو نہ حض؟ وٕچھ حض، شخص چھُنہٕ عٲلم تہِ کِہیٖنۍ، شخص چھُنہٕ شاگرد تہِ کِہیٖنۍ، شخص چھُنہٕ علم بوزن وول تہِ کِہیٖنۍ، تیٚلہِ کیٛاہ آسہِ؟ قۄدرتی بنہِ نا یہِ بدعتی۔ یہِ کرِ نا دیٖنس کُن تِم چیٖز منسوٗب یُس نہٕ دیٖنٕے آسہِ۔ کیٛازِ نہ چھُ یہِ عٲلمس نِش بیوٗٹھمُت، نہ چھُ یہِ شاگردٕے روٗدمُت، نہ چھُ یہِ مستمع روٗدمُت۔ آٹومیٹکلی بنہِ یہِ بدعتی۔ تۄہہِ آسہِ اکھ عالم بوٗزمُت، امام زہری رحمۃ اللہ علیہ۔ امام زہریس متعلق چھُ علامہ ذہبی پننہِ کتابہِ منٛز لیکھان، یتھ کتابہِ ناو چھُ سیر اعلام النبلاء۔ کیٛاہ ونان؟ دپان، یُس یہِ امام زہری رحمۃ اللہ علیہ چھُ، ییٚلہِ عمر بن عبدالعزیز رحمۃ اللہ علیہ منصب خلافتس پٮ۪ٹھ بیوٗٹھ، حتیٰ کہ تٔمِس آو خلیفو منٛز ساروی کھۄتہٕ کم ٹائم، مگر کٲم کٔر تٔمۍ عظیٖم۔ تٔمۍ سٕنٛز کٲم ٲس بڑٕ عظیٖم کٲم، تعریٖفن لایق کٲم۔ سۄ کٲم ٲس تدوینٕچ۔ تۄہہِ چھا پتہ تدوین کتھ چھِ ونان؟ تدوینُک مطلب گوٚو، تیٖتِس کالس ٲس نہٕ حدیثس کِتٲبی شکل لٔجمٕژ کینٛہہ۔ حدیث ٲسۍ تیٖتِس کالس لوٗکن یاد، سیٖنن منٛز محفوٗظ۔ ییٚلہِ عمر بن عبدالعزیز آو، أمۍ کٔرۍ زٕ شخص منتخب۔ دوٚپنکھ، تُہنٛز کٲم ہسا روزِ وۄنۍ کیٛاہ؟ تُہۍ کٔرِو علمِ حدیث جمع، تُہۍ کٔرِو حدیث جمع، اتھ کٔرِو تُہۍ کِتٲبی شکل۔ توے چھُ أمِس شخصس متعلق وننہٕ یِوان تاریخس منٛز، "هو الأول من دون العلم"۔ یہِ چھُ سُہ شخص، گۄڈٕنیُک نفر، ییٚمۍ علمس دِژ کِتٲبی شکل۔ یہِ اوس امام زہری رحمۃ اللہ علیہ۔ اور اتھ زمانس منٛز ٲس بیٚکہِ طرفہٕ بچی اکھ، ییٚمِس بچی ناو اوس عمرہ، عمرہ بنت عبد الرحمن۔ گوٚو پلڈٕ اوس برابر، اکہِ طرفہٕ اوس مرد عالم، بیٚکہِ طرفہٕ ٲس مستورات تہِ عالم۔ أمۍ سٕے شخصس متعلق چھُ امام ذہبی رحمۃ اللہ علیہ پننہِ کتابہِ منٛز سیر اعلامس منٛز لیکھان، دپان، یُس یہِ امام زہری رحمۃ اللہ علیہ چھُ، "كان أعلم"، یہِ ہسا اوس ساروی کھۄتہٕ زیادٕ زانن وول، "كان أعلم من أهل الحديث في المدينة"۔ اہلِ حدیثو أنٛدرٕ اوس یہِ ساروی کھۄتہٕ زیادٕ زانن وول کتیُک؟ مدینہ منورُک۔ امام زہری رحمۃ اللہ علیہ۔ اتھ علمِ حدیثس پٮ۪ٹھ گٔے کٲم۔ صحابہ کرامو کوٚر اتھ علمس بڑٕ حفاظت، بلکہ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس دورسٕے منٛز ییٚلہِ صحابہ کرامن نِش لُکھ ٲسۍ یِوان حدیث ہٮ۪تھ، تِم ٲسِکھ تورٕ ونان، "سموا لنا رجالکم"۔ دپان ٲسِکھ، "آ، اسہِ مون، الحمدللہ، مگر اسہِ ؤنِو سا، امہِ حدیثُک رٲوی کُس چھُ؟ اسہِ ؤنِو سا، امہِ حدیثٕچ سند کیٛاہ چھِ؟" ییٚلہِ تِم سند ٲسۍ ونان، "فینظر إلى أهل السنة فیؤخذ منهم"۔ پتہٕ ییٚلہِ رٲوی وٕچھنہٕ ٲسۍ یِوان، یِم ہسا چھِ اہلِ سنت، تِہُنٛد اوس یِوان رٹنہٕ، قبوٗل کرنہٕ۔ مگر ییٚلہِ وٕچھنہٕ اوس یِوان کہِ اہلِ سنت چھُنہٕ، "فلا یؤخذ حدیثهم"، تِہنٛدۍ حدیث ٲسۍ نہٕ رٹنہٕ یِوان کِہیٖنۍ۔ کیٛازِ یہِ اوس دیٖن۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. وصلى الله وسلم وبارك على رسولنا محمد وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. فقد يقول سبحانه وتعالى بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. ومن أصدق من الله حديثا. وقال جل وعلا: فبأي حديث بعده يؤمنون. وقال سبحانه: فلعلك باخع نفسك على آثارهم إن لم يؤمنوا بهذا الحديث أسفا. وقال رسول الله صلى الله عليه وعلى آله وسلم: نضر الله امرأ سمع منا حديثا فبلغه كما سمعه. وفي الرواية: نضر الله امرأ سمع مقالتي فوعاها وأداها كما سمع. وقال الشاعر: أهل الحديث هم أهل النبي، وإن لم يصحبوا نفسه أنفاسه صحبوا. اللهم اجعل القرآن العظيم ربيع قلوبنا، ونور أبصارنا، وجلاء أحزاننا، وشفاء صدورنا، وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہر چیٖز برونٛٹھ سٲری تعریٖف، حمد، شُکر، ثنا رب العزتس کُن، ییٚمۍ رب العزتن أسۍ سٲری پننہِ فضلہٕ کرمہٕ سۭتۍ یتھ بہترین جایہِ، یتھ بہترین گرِ اندر أکسٕے جایہِ سمنُک توفیق کوٚر عطا۔ درود عظمت ٲسِن نبی آخر الزمان صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ، یِمو اسہِ تانۍ اللہ تعالیٰ سُنٛد دیٖن، رۄبہٕ سُنٛد نظام اسہِ تانۍ بنفسِ نفیس واتنوو۔ کینٛہہ آیاتِ مبارکہ، بیٚیہِ اکھ زٕ حدیث مبارک یِم مےٚ تۄہہِ برونٛٹھ کنہِ بیان کٔرۍ۔ طالب علمن آسہِ فکرِ توٚرمُت، فبأي حديث بعده يؤمنون۔ امہِ پتہٕ کتھ حدیثس پٮ۪ٹھ انن یِم ایمان؟ حدیث لفظ استعمال کٔرِتھ چھِ مراد اللہ تعالیٰ سٕنٛز کتاب۔ فلعلك باخع نفسك، أي هالك نفسك۔ تُہۍ حض چھِو شاید پنُن پان ہلاک کرن وٲلۍ یتھ کتھِ پٮ۪ٹھ کہِ إن لم يؤمنوا بهذا الحديث أسفا، کہِ یِم کیٛاہ چھِنہٕ اتھ حدیثس پٮ۪ٹھ ایمان انان۔ اتہِ تہِ چھِ مراد اللہ تعالیٰ سٕنٛزٕے کتاب۔ بیٚیہِ کہِ جایہِ، ومن أصدق من الله حديثا، کٔمۍ سٕنٛزِ کتھِ کھۄتہٕ پٔز کتھ چھےٚ؟ ومن أصدق من الله حديثا، کٔمۍ سٕنٛز کتھ آسہِ اللہ تعالیٰ سٕنٛزِ کتھِ کھۄتہٕ زیادٕ پٔز کتھ؟ بیٚیہِ کہِ جایہِ چھُ، الله نزل أحسن الحديث، اللہ تعالیٰ ہن کٔر بہتریٖن کتھ نٲزِل، اتھ تہِ کوٚرُن ناو حدیث۔ بہرحال، یہِ کینٛہہ رسول اللہ صلی اللہ علیہ وسلم فرماوان۔ طالب علمن چھِ یہِ تہِ پتہ کہِ تتھ چھِ حدیث ونان، چاہے تِم تِہنٛدِ اقوالِ مبارکہ ٲسِن، چاہے رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ افعال ٲسِن، چاہے تِہنٛدۍ تقریرات ٲسِن، ما أضيف إلى النبي صلى الله عليه وسلم من قول أو فعل أو تقرير أو صفة خلقي أو خلقي، اتھ سٲرسٕے چھِ کیٛاہ ونان؟ اتھ چھِ حدیث ونان۔ وۄنۍ یُس شخص یِمن دۄنوٕنی پٮ۪ٹھ عمل کرِ، اکھ گوٚو کہِ ناو تھاوُن، پتہٕ نہٕ تتھ پٮ۪ٹھ عمل آسٕنۍ کینٛہہ، سُہ گوٚو الگ چیٖز۔ علماء حدیثن ییٚلہِ پرژھان چھِ کہِ تۄہہِ کتھ سا چیٖزس اوسوٕ ناو کوٚرمُت حدیثٕچ حفاظت، یِتھ کٔنۍ یِم اکھ زٕ حدیث مبارک مےٚ تۄہہِ برونٛٹھ کنہِ بیان کٔرۍ کہِ نضر الله امرأ، دعا چھُ کران نبی آخر الزمان صلی اللہ علیہ وسلم، رب العزت تر و تازٕ تھاوُن سُہ شخص، سمع منا حديثا، ییٚمۍ مےٚ نِش اکھ حدیث بوٗز، اکھ کتھ بوٗز، فبلغه كما سمع، پتہٕ واتنٲوٕن بیٚیِس تانۍ یِتھَے کٔنۍ، یِتھ کٔنۍ یہِ کتھ ٲسٕن بوٗزمٕژ۔ دعا تٔمۍ سٕنٛدِ خٲطرٕ کران نبی کریم صلی اللہ علیہ وسلم۔ بیٚیِس رِوایتس منٛز مزید امہِ کھۄتہٕ الفاظ، نضر الله امرأ سمع مقالتي، رۄبہ تر و تازٕ تھاوُن سُہ شخص ییٚمۍ مےٚ نِش اکھ کتھ بوٗز، فوعاها، پتہٕ کٔرٕن اتھ کتھِ حفاظت۔ یہِ پرژھو أسۍ علماء حدیث نہِ کہِ تُہۍ کتھ ہسا ٲسِو یہِ ناو تھاوان ییٚمۍ اتھ حفاظت کٔر؟ امام شعبی رحمۃ اللہ علیہ فرماوان، دپان، كنا نستعين على حفظ الحديث بالعمل۔ أسۍ ہسا ٲسۍ حدیث یاد کرنہٕ خٲطرٕ مدد ہٮ۪وان کتھ؟ عملہِ۔ ییٚلہِ أسۍ رسول اللہ صلی اللہ علیہ وسلم نِش کینٛہہ بوزان ٲسۍ، أسۍ ٲسۍ تتھ پٮ۪ٹھ فوراً عمل کران۔ یُتھُے عمل ٲسۍ کران، یہِ چیٖز اوس اَسہِ بالکل یاد روزان۔ یِتھ کٔنۍ علماء عظامن نِش أسۍ بوزان چھِ۔ امام احمد بن حنبل رحمۃ اللہ علیہ، سٲری چھِ زانان أمِس شخصس۔ اہل السنہ والجماعہ، تَمہِ کیو ائمو اندر۔ أمۍ سٕنٛز کِتاب گٔے المسند۔ مسند چھِ تقریباً 27-28 ساسن حدیثن پٮ۪ٹھ مشتمل ضخیم کِتاب، یۄس امام احمد بن حنبل صٲبٕنۍ کِتاب چھِ۔ سُہ اتھ پننہِ کِتابہِ متعلق کران بیان، دپان، "ما كتبت حديثا إلا وقد عملت به۔" بہٕ نسا اوسُس نہٕ تیٖتِس کالس پننہِ کِتابہِ منٛز کانٛہہ تہِ حدیث درج کران، نہ لیکھان، ییٖتِس کالس نہٕ اتھ حدیثس پٮ۪ٹھ پانہٕ اوسُس عمل کران۔ گۄڈٕ اوسُس بہٕ عمل کران، پتہٕ اوسُس بہٕ حدیث کِتابہِ منٛز درج کران۔ یِہے گٔے حدیثٕچ حفاظت۔ حتى مر بي حديث، ییٖتِس کالس مےٚ نِش اکھ حدیث مبارک گُزریو کہ احتجم رسول الله صلى الله عليه وسلم وأعطى أبا طيب دينارا، کہ رسول اللہ صلی اللہ علیہ وسلمو کرنٲو حجامت، اور ییٚمۍ کٔر، تٔمِس اوس ناو ابو طیبہ، أمِس شخصس دِتُکھ 1 دینار۔ امام احمد بن حنبل رحمۃ اللہ علیہ فرماوان، فذهبت إلى الحجام فاحتجمت وأتيته دينارا۔ بہٕ تہِ گوس حجامس، مےٚ تہِ کرنٲو حجامت، مےٚ تہِ دیُت تٔمِس 1 دینار۔ یہِ گٔے علمِ حدیثٕچ حفاظت۔ فوعاها، پتہٕ کرٕنۍ اتھ حفاظت۔ نتہٕ آو شخصس وننہٕ، ابو الدرداء رضی اللہ عنہ کران بیان، فرماوان، ویل، وٲل یِن تٔمِس شخصس۔ وٲل دٔپِتھ گٔے وۄہو یا تہٕ مُراد، نتہٕ چھِ جہنمس اندر وادی اکھ، یتھ ناوٕے چھُ ویل۔ ویل، وٲل یِن تٔمِس شخصس۔ کٔمِس شخصس؟ الذي لا يعلم ولا يعمل به۔ نہ چھُ شخص زانٲنی، نہ چھُ شخص عملٕے کران تتھ پٮ۪ٹھ۔ زانان تہِ چھُنہٕ، مگر عمل تہِ چھُنہٕ کران تتھ پٮ۪ٹھ۔ أمِس شخصس تہِ وٲل، مگر اکہِ لٹہِ۔ مگر امہِ پتہٕ فرماوان، وويل له سبع مرات، ستہِ لٹہِ یِن تٔمِس شخصس وٲل۔ الذي يعلم ولا يعمل به، یُس شخص زانان چھُ مگر پتہٕ چھُنہٕ عمل کران اتھ پٮ۪ٹھ کینٛہہ۔ گویا حدیث بوزُن، علم بوزُن، یہِ چھُ تقاضہٕ کمیُک کران؟ یہِ چھُ عملہِ ہُنٛد تقاضہٕ کران۔ اسہِ چھِ اتھ پٮ۪ٹھ سارنٕے عمل کرٕنۍ۔ یِتھے کٔنۍ علماء عظام بیان ٲسۍ کران، فرمان ٲسۍ، "أهل الحديث هم أهل النبي"۔ اہل حدیث چھُ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد عیال۔ اگرچہ تِمو ڈائریکٹ لٔب نہٕ تِمن نِش صحبت، مگر پننٮ۪ن پانن دِژٕکھ سۄے صحبت یۄس رسول اللہ صلی اللہ علیہ وسلمو کمن دِژ؟ صحابن دِژ۔ مگر یہِ کر؟ ییٚلہِ ژٕ تتھ بوزنس پٮ۪ٹھ پانہٕ عمل آسکھ کران۔ علماء حدیث، ابو عبداللہ محمد بن اسماعیل البخاری رحمہ اللہ، تِم تہِ فرماوان، دپان، ہے، مےٚ نسا چھنہٕ غٲبت کٔرمٕژ کٲنٛسہِ ہٕنٛزٕے۔ منذ سمعت أن الغيبة حرام، ییٚتہِ پٮ۪ٹھ مےٚ بوٗز کہِ غٲبت کیٛاہ چھےٚ؟ غٲبت چھےٚ حرام۔ غٲبت ہسا چھےٚ أکِس بیٚکِس متعلق غلط کرٕنۍ، یہِ نسا پزِ نہٕ کرٕنۍ۔ لما عرج بي، ییٚلہِ مےٚ حدیث بوٗز، یِتھ کٔنۍ حدیث چٮ۪ن کِتابن اندر چھُ کہ لما عرج بي، رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، ییٚلہِ بہٕ معراجس کھالنہٕ آس، فمررت بقوم، بہٕ گُزروس اکہِ قومہٕ کِنۍ، لهم أظفار من نحاس، اتھ قومس ٲسۍ نم، مگر تِمے ٲسۍ نحاسٕکۍ۔ نحاس گوٚو ترام، یتھ حض أسۍ ترام ونان چھِ، یِتھ کٔنۍ تراموٗ بانہٕ اَسہِ گرن منٛز آسان چھِ۔ امی تراموٕکۍ آسان لوٗکن نم، پتہٕ کیٛاہ آسان کران؟ يخمشون على وجوههم وصدورهم، یِمے نم آسان پننٮ۪ن بٕتھٮ۪ن تہِ والان، بیٚیہِ پننٮ۪ن سیٖنن تہِ والان۔ یہِ آسہِ حال کُہُنٛد؟ غٲبت کرن والٮ۪ن ہُنٛد۔ بہٕ لوٚگُس وننہِ، "من ہؤلاء؟" جبریل امین علیہ الصلوۃ والسلام، یِم کم؟ تِم لٔگۍ بیان کرنہِ، یِم گٔے تِمے، یِم نہٕ دُنیاہس اندر لوٗکن ہٕنٛدِس عزتس کِہیٖنۍ ٲسۍ وٕچھان۔ انسانس چھُ اللہ تعالیٰ ہن عزت کوٚرمُت عطا۔ انسان چھُ باعزت، تہِ حض، "ولقد کرمنا بنی آدم وحملناهم فی البر والبحر ورزقناهم من الطیبات وفضلناهم علی کثیر ممن خلقنا تفضیلا۔" اللہ تعالیٰ ہن چھُ أمِس انسانس کوٚرمُت عزت عطا۔ دُنیاہس اندر ییٖژ تہِ مخلوق چھِ، سارنٕے مخلوقن پٮ۪ٹھ چھےٚ فضیلت أمِس انسانس۔ امام بخاری رحمۃ اللہ علیہ فرماوان، ییٚتہِ پٮ۪ٹھ مےٚ بوٗز کہِ غٲبت کٔر حرام رسول اللہ صلی اللہ علیہ وسلم، تتہِ پٮ۪ٹھ چھَنہٕ مےٚ غٲبت کٔرمٕژ کٲنٛسہِ ہٕنٛز۔ یِتھ کٔنۍ سٲنۍ سلف ٲسۍ کران بیان، دپان ٲسۍ، اگر مےٚ غٲبت کرنی آسہِ، تیٚلہِ کرٕ بہٕ ماجہِ ہٕنٛز، تیٚلہِ کرٕ بہٕ والدینن ہٕنٛز، کیازِ کہِ قیامت کہِ دۄہ پیٚن أمِس شخصس عملہٕ دِنہِ۔ یہِ ما دِیہِ کٲنٛسہِ ایرے گیرے انسانس؟ توتہِ ترن یِم عملہٕ کٔمِس؟ مٲلِسٕے ماجہِ۔ لہذا حدیث بوزُن، علم بوزُن، یہِ چھُ تقاضہٕ کمیُک کران؟ یہِ چھُ عملہِ ہُنٛد تقاضہٕ کران۔ اسہِ سارنٕے چھِ یِمن چیٖزن پٮ۪ٹھ عمل کرٕنۍ۔ یہِ رسول اللہ صلی اللہ علیہ وسلم بیان کوٚر، یہِ اللہ تعالیٰ ہن بیان کوٚر۔ اگرچہِ أسۍ چھِ ونان، یہِ چھِ نٔو ٹٔرم، یہِ چھَنہٕ صحیح ٹٔرم، یِم آیہِ راتھ، یِم آیہِ کیٛاہ تام، تاکہِ ترٛٲیِو تُہۍ یِم کتھٕ۔ اہلِ انجیلن آو وننہٕ، "ولیحکم اہل الانجیل"، اہلِ انجیلن پزِ فٲصلہٕ کرُن۔ کیٛاہ حض؟ تِمن آو وننہٕ اہلِ انجیل، حتیٰ کہِ انجیل ٲس تِمن کتاب۔ ییٚلہِ سٲنۍ کتاب حدیث چھےٚ، "اللہ نزل احسن الحدیث"، کیٛاہ حض؟ تیٚلہِ ہٮ۪کو نا ؤنِتھ اہل الحدیث؟ اہل الحدیث۔ بہرحال، یہِ ٹٔرم ٲس برٛونٛہمِس زمانس منٛز تہِ، بلکہِ گۄڈٕنِچی صدی منٛز۔ تۄہہِ آسہِ اکھ عالم بوٗزمُت، امام زہری رحمۃ اللہ علیہ۔ امام زہریس متعلق چھُ علامہ ذہبی پننہِ کتابہِ منٛز لیکھان، یتھ کتابہِ ناو چھُ سیر اعلام النبلاء۔ کیٛاہ ونان؟ دپان، یُس یہِ امام زہری رحمۃ اللہ علیہ چھُ، ییٚلہِ عمر بن عبدالعزیز رحمۃ اللہ علیہ منصب خلافتس پٮ۪ٹھ بیوٗٹھ، حتیٰ کہِ تٔمِس آو خلیفو منٛز ساروی کھۄتہٕ کم ٹایم، مگر کٲم کٔر تٔمۍ عظیٖم۔ تٔمۍ سٕنٛز کٲم ٲس بڑٕ عظیٖم کٲم، تعریٖفن لایق کٲم۔ سۄ کٲم ٲس تدویٖنٕچ۔ تۄہہِ چھا پتہ تدویٖن کتھ چھِ ونان؟ تدویٖنُک مطلب گوٚو، تیٖتِس کالس ٲس نہٕ حدیثس کِتٲبی شکل لٔجمٕژ کینٛہہ۔ حدیث ٲسۍ تیٖتِس کالس لوٗکن یاد، سیٖنن منٛز محفوٗظ۔ ییٚلہِ عمر بن عبدالعزیز آو، أمۍ کٔرۍ زٕ شخص منتخب۔ دوٚپنکھ، تُہنٛز کٲم ہسا روزِ وۄنۍ کیٛاہ؟ تُہۍ کٔرِو علمِ حدیث جمع، تُہۍ کٔرِو حدیث جمع، اتھ کٔرِو تُہۍ کِتٲبی شکل۔ توے چھُ أمِس شخصس متعلق وننہٕ یِوان تاریخس منٛز، "هو الاول من دون العلم"۔ یہِ چھُ سُہ شخص، گۄڈٕنیُک نفر، ییٚمۍ علمس دِژ کِتٲبی شکل۔ یہِ اوس امام زہری رحمۃ اللہ علیہ۔ اور اتھ زمانس منٛز ٲس بیٚکہِ طرفہٕ بچی اکھ، ییٚمِس بچی ناو اوس عمرہ، عمرہ بنت عبد الرحمن۔ گوٚو پلڈٕ اوس برابر، اکہِ طرفہٕ اوس مرد عالم، بیٚکہِ طرفہٕ ٲس مستورات تہِ عالم۔ أمۍ سٕے شخصس متعلق چھُ امام ذہبی رحمۃ اللہ علیہ پننہِ کتابہِ منٛز سیر اعلامس منٛز لیکھان، دپان، یُس یہِ امام زہری رحمۃ اللہ علیہ چھُ، "کان اعلم"، یہِ ہسا اوس ساروی کھۄتہٕ زیادٕ زانن وول، "کان اعلم من اہل الحدیث فی المدینہ"۔ اہل حدیثو أنٛدرٕ اوس یہِ ساروی کھۄتہٕ زیادٕ زانن وول کتیُک؟ مدینہ منورُک۔ امام زہری رحمۃ اللہ علیہ۔ اتھ علمِ حدیثس پٮ۪ٹھ گٔے کٲم۔ صحابہ کرامو کوٚر اتھ علمس بڑٕ حفاظت، بلکہ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس دورسٕے منٛز ییٚلہِ صحابہ کرامن نِش لُکھ ٲسۍ یِوان حدیث ہٮ۪تھ، تِم ٲسِکھ تورٕ ونان، "سموا لنا رجالکم۔" دپان ٲسِکھ، "آ، اسہِ مون، الحمدللہ، مگر اسہِ ؤنِو سا امہِ حدیثُک رٲوی کُس چھُ؟ اسہِ ؤنِو سا امہِ حدیثٕچ سند کیٛاہ چھِ؟" ییٚلہِ تِم سند ٲسۍ ونان، فینظر الی اہل السنۃ فیؤخذ منہم۔ پتہٕ ییٚلہِ رٲوی وٕچھنہٕ ٲسۍ یِوان، یِم ہسا چھِ اہلِ سنت، تِہُنٛد اوس یِوان رٹنہٕ، قبوٗل کرنہٕ۔ مگر ییٚلہِ وٕچھنہٕ اوس یِوان کہِ اہلِ سنت چھُنہٕ، فلا یؤخذ حدیثہم، تِہنٛدۍ حدیث ٲسۍ نہٕ رٹنہٕ یِوان کینٛہہ۔ کیٛازِ یہِ اوس دیٖن۔ صحابۃ الکرام رضوان اللہ علیہم اجمعین، کوتاہ شوق، کوتاہ ذوق امہِ علمُک۔ اکھ معروف صحابی کران بیان، دپان، ییٚلہِ کانٛہہ شخص اسہِ نِش یِوان اوس، سُہ شخص اوس ونان، "قال رسول اللہ صلی اللہ علیہ"، اسہِ کیٛاہ ٲسۍ کران؟ "ابتدرته ابصارنا الیہ"، سانہِ أچھ آسہٕ تٔمِس وٕچھنہِ لگان، یہِ کُس نفر۔ "واصغینا الیہ بآذاننا"، بیٚیہِ ٲسۍ سٲنۍ کن أمِس شخصس بوزنہِ لگان، یہِ کُس نفر۔ مگر فلما رکب الناس الصعب والذلول، ییٚلہِ لوٗکو لوگ حدیثن منٛز گڑبڑ کرُن، ییٚلہِ لوٗکو لٲگۍ حدیث خلط ملط کرٕنۍ، اسہِ ترٛٲے لوٗکن نِش حدیث بوزنی، اسہِ کٔر تٔتھۍ پٮ۪ٹھ عمل پتہٕ یہِ اسہِ پانہٕ اوس بوٗزمُت رسول اللہ صلی اللہ علیہ وسلم نِش۔ کیازِ کہِ یہِ چھُ دیٖن۔ گۄڈٕ ٲسِکھ ونان، "نسا گۄڈٕ ؤنِو سا حدیثٕچ سند کتہِ؟ اگر ژےٚ یہِ کتھ کٔرٕتھ، ون سا یہِ کٔمۍ ؤنۍ؟" ییٚمِس یہِ علم اللہ تعالیٰ ہن عطا کوٚر، تٔمِس کوٚر عرشہِ وٲلۍ رۄبن بوٚڑ خٲر عطا۔ یُس یہِ احکامن ہُنٛد علم چھُ، سندن ہُنٛد علم چھُ۔ توے چھُ عبداللہ بن مبارک رحمۃ اللہ علیہ فرماوان، دپان، "الاسناد من الدین"، سند چھےٚ کیٛاہ؟ دیٖنہٕ أنٛدرٕ۔ یِم سند چھِنہ حدیثن ہٕنٛز آسان، یہِ چھُ دیٖن۔ "ولولا الاسناد لقال من شاء ما شاء"، اگر نَے حدیثن سند آسہٕ ہن، تیٚلہِ ییٚمِس شخصس یہِ خۄش کرِ ہے، تہِ ونہِ ہے، تہِ حض منسوٗب کرِ ہے رسول اللہ صلی اللہ علیہ وسلمن کُن۔ مگر بڑٕ خیال پزِ تھاوُن، اگر نَے پتہ آسہِ، قطعاً پزِ نہٕ منسوٗب کرُن رسول اللہ صلی اللہ علیہ وسلمن کُن۔ یہِ چھُنہٕ لۄکُٹ گۄناہ کینٛہہ۔ "من کذب علی متعمدا فلیتبوأ مقعدہ من النار"۔ ییٚمۍ شخصن مےٚ کُن تہِ لوگ، یہِ نہٕ مےٚ بیان کوٚر، زورٕ زارٕ لوگُن، عمداً قصداً لوگُن، تٔمِس پزِ دُنیاہسٕے منٛز پنُن پُشتہٕ تھاوُن تیار کوکُن؟ نارس کُن، نارِ جہنمس کُن۔ دُنیاہسٕے منٛز چھِ تٔمِس سرٹیفکیٹ تٔمِس شخصس۔ مگر ٲخر زمانس متعلق کیٛاہ بیان کرنہٕ؟ "وأنه سيكون في آخر الزمان دجالون كذابون"۔ ٲخر زمانس منٛز آسن لُکھ دجال تہٕ کذاب۔ "دجالون كذابون يأتونكم من الأحاديث"، یِم تۄہہِ نِش حدیث ہٮ۪تھ آسن یِوان۔ رسول اللہ صلی اللہ علیہ وسلمن کُن تِم کتھٕ آسن منسوٗب کران، "ما لم تسمعوا أنتم ولا آباؤكم"، نہ آسن تِم کتھٕ تۄہے بوزمژٕ، نہ آسن تُہنٛدیو مالیو ماجوٕے بوزمژٕ۔ تِم کتھٕ آسن ونان، منسوٗب کران کوکُن؟ رسول اللہ صلی اللہ علیہ وسلمن کُن۔ "سيكون في آخر الزمان دجالون كذابون يأتونكم من الأحاديث ما لم تسمعوا أنتم ولا آباؤكم فإياكم وإياهم"۔ لہذا وصیت، نصیحت، تۄہہِ سارنٕے پزِ تِمو اشخاصو نِش بچُن، "ألا يضلونكم ولا يفتنونكم"، یہِ نہٕ تۄہہِ تِم گمراہ کرن، یہِ نہٕ تۄہہِ تِم فتنس اندر تراون۔ پانے آسن کتھٕ بناوان تہٕ منسوٗب آسن کران رسول اللہ صلی اللہ علیہ وسلمن کُن۔ یِتھ کٔنۍ سٲنِس معاشرس حٲل چھِ کران منسوٗب، یہِ فرمو تِمو، یہِ فرمو تِمو۔ کمو؟ یہِ سند کتہِ، یہِ حدیث کتہِ؟ گۄڈٕ گژھِ شخصن اتھ متعلق پانہٕ آسُن وُچھمُت، کیازِ یہِ چھنہٕ لۄکٕٹ کتھ کینٛہہ۔ یہِ چھُکھ ژٕ منسوٗب کتھ کران نبی کریم صلی اللہ علیہ وسلمن کُن۔ لہذا اتھ بارس منٛز گژھِ اکھ شخص بڑٕ ہوشیار آسُن، ذہین آسُن۔ طالب علم ییٚمِس اللہ تعالیٰ یہِ علم چھُ عطا کران، تٔمِس چھِ پننہِ خوٗبی آسان۔ مگر طالب علمس پزن بالکل تِم مراتب اختیار کرٕنۍ یِم علمہٕ خٲطرٕ أسۍ اختیار چھِ کران۔ نتہٕ آو بیان کرنہٕ، العلم ثلاثة اشبار۔ علم کٔژ پاو چھےٚ؟ علم چھِ ترٛےٚ پاو۔ العلم ثلاثة اشبار، علم چھِ ترٛےٚ پاو۔ فمن دخل فی الاول، یُس شخص گۄڈٕنِچ اتھ پایہِ منٛز چھُنہ دٲخل گژھان، ییٚمِس اللہ تعالیٰ توفیق کرِ عطا، تکبر، چھُ بڑٕ متکبر بنان۔ واریاہس کالس چھُ أمِس شک آسان، یا چھُس دُنیاہس منٛز بہٕ، نتہٕ چھُ ہیٚرِ اللہ تعالیٰ، باقٕے چھُنہٕ ییٚتہِ کٕہٕنۍ۔ ایسا ہوتا ہے۔ یہِ چھِ گۄڈٕنِچ پاے۔ مگر واریاہ اشخاص چھِ أتی رُکان۔ تِمن چھُ یی شک آسان، یا چھُس بہٕ، نتہٕ چھُ ہیٚرِ کائناتُک رۄب، بس، باقٕے چھُنہٕ۔ الا ما شاء اللہ، چھُ کٲنٛسہِ اللہ تعالیٰ توفیق کران عطا کہِ سُہ چھُ اتھ دوٚیمہِ پایہِ منٛز اژان۔ یہِ چھُ کھال کانٛہہ، الا ما شاء اللہ، نتہٕ چھِ اکثر کتہِ رُکان؟ أتھۍ گۄڈٕنِچہِ پایہِ منٛز۔ اوے چھِ بِکھریمٕتۍ ہورٕ یورٕ، یورٕ ہورٕ۔ اوے چھِ ونان، یُس یہِ نصفی عٲلِم چھُنہ آسان، نصف فقیہ۔ ہاں، زبٲنۍ منٛز اگرے کانٛہہ انسان، چاہے آسہِ کانٛہہ نحو پرناوان، مگر نصفی علم آسن پوٚرمُت، نصفی نحو، یہِ کرِ چٲنۍ زبان خراب۔ کیازِ یۄس یہِ نحو چھےٚ نا، امہِ سۭتۍ چھُ انسان کیٛاہ ہیٚچھان؟ لُغت مضبوٗط گژھان، یہِ کرِ زبان چٲنۍ خراب۔ اگرے کانٛہہ طبیب آسہِ، ڈاکٹر، پتہٕ آسن یہِ پٔرمٕژ أڑٕے، بایا، یہِ کرِ چون صحت خراب، یہِ دِیہِ سُہ دوا یُس نہٕ، کیازِ پوٗرٕ ما چھُنہٕ پوٚرمُتُے۔ یِتھے کٔنۍ یُس عٲلِم اوٚڑُے علم آسٮ۪س، یہِ کیٛاہ کرِ؟ ہُم کرن پننہِ جایہِ تبٲہی، أکۍ سٕنٛز زبان کرِ اکھ خراب، بیٚکہِ سُنٛد صحت کرِ بیٛاکھ خراب، مگر یہِ کرِ نہٕ صحتٕے یوت خراب، یہِ بِگاڑِ چون دیٖن، یُس اصل مقصد چھُ چون۔ لہذا ثقہ عٲلِم، راسخ علماء، الحمدللہ کٔشیٖرِ منٛز چھِ بہتات عٲلمن ہٕنٛز۔ اَسہِ پزِ دور تُلٕنۍ، اَسہِ پزِ پرُن، تاکہِ اَسہِ سپدِ علمِ حدیثٕچ زان۔ علمِ حدیث کتھ چھِ ونان؟ اَسہِ اوس شیخ عبدالرزاق بدر ونان، اللہ تعالیٰ بڑٲوِنس، دپان اوس، تۄہہِ چھُو پہاڑ تٔتی۔ اَسہِ ٲس شاگردن ییٚلہِ مدینہ یونیورسٹی منٛز پران ٲسۍ، اشارٕ اوس کران محمد رمضان بُزلوی صٲبس کُن، دوٚپُن، تۄہہِ چھُو علمُک پہاڑ تٔتی۔ مگر علمس کُن چھنہٕ اَسہِ تیٖژ رغبتھا۔ انسانس چھُ باسان، مےٚ گژھِ گرِ بِہِتھ یہِ حٲصِل گژھُن۔ ایسا نہیں ہوگا۔ بہٕ اوسُس عرض کران کہِ علم چھِ ترٛےٚ پاو۔ یُس گۄڈٕنِچ منٛز دٲخل گوٚو، أمِس چھُ باسان شاید چھُس بٕے یوت۔ مگر یان أمِس اللہ تعالیٰ توفیق چھُ مزید عطا کران۔ ومن دخل فی الثانی، یُس وۄنۍ دوٚیمہِ اتھ پایہِ منٛز چھُنہ دٲخل گژھان، تواضع، أمِس کیٛاہ چھُ گژھان؟ چھُ متواضع بنان۔ وۄنۍ چھِ یہِ پٔتِم شیران، ییٚمِس پتھ کُن چھُنہ غلط گوٚمُت، تتھ کیٛاہ چھُ کران یہِ؟ یہِ چھُ تتھ شیرنٕچ کوٗشش کران۔ ییٚمِس سۭتۍ غلط گوس، تٔمِس معٲفی منٛگان۔ کیٛازِ یہِ چھےٚ برابر مثال۔ اوٚتتھ تام گوٚو اکھ شخص دٔریاوس، یہِ چھُ بٔٹھسٕے پٮ۪ٹھ وۄنۍ۔ أمِس چھُ اپٲرِم بوٚٹھ تہِ یِوان اَتھِ، دٔریاوٕچ پیٚٹھِم سطح تہِ سٲرٕے یِوان اَتھِ، کیٛازِ کہِ یہِ شخص چھُ وُنہِ گۄڈٕنِچہِ پایہِ منٛز۔ أمِس شخصس ییٚلہِ یہِ بوزنہٕ یِوان چھُ، أمِس چھِ راے گژھان، شاید یا چھُس بہٕ، بیٚیہِ چھُنہٕ شاید ییٚتہِ کٕہٕنۍ۔ مگر یانۍ اللہ تعالیٰ أمِس توفیق چھُ عطا کران دوٚیمہِ پایہِ ہُنٛد۔ وۄنۍ چھُنہ یہِ بۄن پہم وسان اَتھ۔ بوٚٹھ ووٚٹھ ترٛٲوِتھ چھُ کوٚت وسان وۄنۍ یہِ؟ یہِ چھُ دٔریاوَس منٛز وسان۔ أمِس چھُ کَلہٕ تہِ بۄن گژھان۔ وۄنۍ چھُنہٕ یہِ تیوٗت وٕچھِتھ تہِ ہٮ۪کان کینٛہہ۔ وۄنۍ چھُ یہِ متواضع بنان۔ فمن دخل فی الثالث، وۄنۍ ییٚمِس اللہ تعالیٰ ترٛیٚیمہِ پایہِ ہُنٛد چھُ توفیق کران عطا، یُس اتھ علمٕچہِ ترٛیٚیمہِ پایہِ منٛز چھُ اژان، الا ماشاء اللہ چھُ اتھ پایہِ منٛز کھال کانٛہہ ہٮ۪کان أژِتھ۔ یدری انہ لا یدری، أمِس شخصس چھُ یہِ زانُن تگان، ہے، ژٕ جٲہِل چھُکھ یار، ہے، ژےٚ نہ چھُنہٕ کُنچی پتہ۔ کیٛازِ ییٚلہِ برونٛٹھ پہم اتھ دٔریاوس وسان چھُنہ، کلہٕ تہِ بۄنٕے گژھان۔ أمِس چھُنہٕ بوزنَے یِوان شخصس کینٛہہ۔ یدری انہ لا یدری۔ وۄنۍ چھُ یہِ شخص یہِ زانان کہِ یہِ چھُنہٕ وۄنۍ زانان، یہِ چھُنہٕ زانان یہِ شخص کینٛہہ۔ مگر گۄڈٕ گژھِ أکِس شخصس یہِ توفیق آسُن۔ اوا ییٚلہِ شخص اتھ علمس منٛز اژان چھُ، علماء عظام چھِ کران امہِ علمٕکۍ مراتب بیان۔ امہِ علمُک گۄڈٕنیُک مرتبہٕ یُس چھُ، سُہ چھُ علماء فرماوان الصمت۔ کیٛاہ گوٚو الصمت؟ تی حظ؟ شاگردا چھُنہ ییٚتہِ کٕہٕنۍ؟ الصمت۔ صمت گٔے سکوٗت، ژھۄپہٕ۔ یہِ چھُ بالکل کیٛاہ کران؟ یہِ چھُنہٕ پنُن زبان مُتراوان، ژھۄپہٕ کٔرِتھ بیٚہوان۔ یہِ چھُ علمُک گۄڈٕنیُک درجہٕ۔ علمس چھِنہ مراتب۔ ییٚلہِ یہِ گۄڈٕنِکِس مرتبس منٛز ژاو، ہیٚچھنہِ گوٚو، فلا بد علیہ ان یصمت، أمِس شخصس چھُ لازمی ملزوم یہِ بیٚہہِ ژھۄپہٕ کٔرِتھ۔ یہِ چھُ گۄڈٕنیُک مرتبہٕ۔ کیٛازِ ییٚلہِ سلفن کُن وٕچھان چھِنہ، کان السلف یکثرون الصمت، سٲنۍ سلف ٲسۍ زیادٕ ژھۄپہٕ کٔرِتھ آسان۔ ویقلون الکلام، تِم ٲسۍ کتھٕ کران واریاہ کم۔ ولذلک کلماتہم تحفظ فتنقل، توے آسہٕ سانٮ۪ن سلفن ہٕنٛز کتھٕ کیٛاہ یِوان؟ یاد کرنہٕ، پتہٕ اکھ أکِس وننہٕ۔ ییٚلہِ سٲنۍ سلف کتھٕ کیٛاہ ٲسۍ کران؟ ییٚلہِ تِم کتھٕ ٲسۍ کم کران۔ ییٚلہِ ژٕ تہٕ بہٕ لچھن منٛز دۄہس کتھٕ کرو، یہِ کُس کرِ یاد؟ تہِ حظ؟ اَسہِ چھَنہٕ مٔنٛزۍ تہِ آسان پَیی أسۍ کیٛاہ چھِ وَنان۔ نہ، نہ، طالبِ علمہٕ سٕنٛز کَتھ چھےٚ بَڑٕ مقدار، تَتھ چھُ مقدار آسان۔ گویا گۄڈٕ چھُ علم اَسہِ کیٛاہ ہیٚچھناوان؟ علم چھُ ژےٚ ژھۄپہٕ، علم چھُنہٕ ژےٚ شور ہیٚچھناوان گۄڈَے کینٛہہ۔ وۄنۍ چھُ علمٕچ یَتھ وَتہِ منٛز اِنسان نیرنَے، یہِ چھُ لاگان مناظرٕ کَرٕنۍ۔ أمۍ چھُ پَنُن پیج مٕژرومُت، یہِ چھُ وۄنۍ دعوتہٕ دِوان وغیرہ۔ نہ، گۄڈٕ گٔے کیٛاہ؟ گۄڈٕ گٔے ژھۄپہٕ۔ توے چھِ علماء فرماوان، دپان، اذا تم العقل نقص الکلام۔ ییٚلہِ انسانس عقل چھےٚ نا برابر دِوان، تیٚلہِ چھِ کلام کیٛاہ گژھان؟ تیٚلہِ چھِ کتھٕ گژھان پانے کم۔ اسہِ چھُ کٲشرِس پانے تگان زانُن، یہِ نفر کیُتھ چھُ برٛہِم۔ اہن حظ، ییٚلہِ کتھٕ سُہ آسان اندھا دھون کوٚرُن، اسہِ چھُنہ پانے تران فکرِ، یہِ کتہِ چھُ یہِ نفر۔ اذا تم العقل نقص الکلام۔ دوٚیِم چھُ علماء عظام کران بیان، الاستماع۔ استماع۔ یہِ چھُ سانیو ساروی عٲلمو کوٚرمُت۔ استماع مطلب گوٚو دِلہٕ کیو کنو بوزُن۔ علم حظ، علم چھُ بوزُن آسان۔ نتہٕ چھِ اکثر، مےٚ چھُ پوٚرمُت یہِ۔ ژٕ چھُکھا کٲنٛسہِ عٲلمس نِش بیوٗٹھمُت؟ کانٛہہ چھُ یا اُستاد؟ دَپان، نہ، نہ، مےٚ چھُ پوٚرمُت یہِ پانے۔ تہِ حظ؟ اتھ متعلق گژھِ زانُن کہِ من کان شیخہ کتابہ فاکثر خطؤہ من صوابہ۔ تہِ حظ؟ ییٚمِس شخص سُنٛد شیخ کتاب آسہِ، أمِس شخصس چھُ زیادٕ غلطی گژھان۔ کِنہٕ نہ؟ زیادٕ چھُ یہِ خطٲہی کران۔ کمہِ کھۄتہٕ؟ صحیح کرنہٕ کھۄتہٕ۔ یُس یہِ علم چھُنا، خصوصاً علمِ حدیث، یہِ چھُ تلقی۔ یہِ چھُ علماء نِش رٹنہٕ یِوان۔ بیٚیہِ یہِ نہٕ کانٛہہ زانہِ، یہِ علم چھُ شاید یہِ واریاہ، یہِ چھُ سستہٕ، ایسا نہیں ہے۔ العلم شيء لا يؤتيك بعضه حتى تؤتيه كلك۔ یہِ علم چھُ واللہ سُہ چیٖز، ییٖتِس کالس نہٕ پنُن سورُے دِہس، پتہٕ دِیہِ رژھ کھنٛڈ ژےٚ اورٕ یہِ۔ علم چھُنہٕ حٲصِل، خصوصاً علمِ حدیث، یہِ چھُنہٕ یِتھ کٔنۍ حٲصِل گژھان۔ إلا من عطل دكانه وخرب بستانه۔ چھُ تٔمسٕے گژھان حٲصِل، ییٚمۍ بِچارن پنُن دُکانٕے بنٛد ژھُن کٔرِتھ۔ ییٚمۍ بِچارن نہٕ پنُن تجارتٕے ژھُن خراب کٔرِتھ۔ یہِ چھا مُمکِن؟ اکہِ طرفہٕ آسہِ تجارت تہِ چلان تہٕ بیٚکہِ طرفہٕ کرِ علم تہِ حٲصِل۔ زیادٕ وقت آسہِ تجارتسٕے کُن گژھان۔ تُہۍ کٔرۍزیو سمجھنٕچ کوٗشِش، بہٕ کیٛاہ چھُس ونان۔ بہٕ چھُس نہٕ یہِ حلال حرامٕچ کتھٕ ونان کینٛہہ۔ گوٚو، دوٚیِم چیٖز چھُ علمس کیٛاہ؟ الاستماع۔ یُس یہِ جمعہ خطبہٕ بوزن وول نفر چھُنہ آسان، أمِس چھِ ونان سامع۔ چھِس نا ونان؟ أمِس چھُ خطبہٕ آسان برابر بوٗزمُت، یہِ چھُ وٕچھان آسان خطیٖبس۔ مگر یا جمعہ پٔرِتھ یہِ نٮ۪بر چھُنہ نیران، أمِس چھُ کانٛہہ ونان، "وَن سا ہے، کیٛاہ پوٚر مولوی صٲبن آز؟" مےٚ واللہ بہٕ آسہٕ پننٮ۪نٕے حٲدثاتن سۭتۍ۔ أمِس چھِ ونان سامع۔ مگر طٲلبِ علم چھُنہٕ یُتھ آسان۔ طٲلبِ علم چھُ آسان مستمع، استماع۔ یہِ چھُ دِلہٕ کیو کنو سۭتۍ پننِس شیخ سُنٛد علم بوزان آسان۔ دِلہٕ کیو کنو سۭتۍ۔ توے آو وننہٕ، "کن عالما او متعلما۔" شخصا، گۄڈٕ کر ژٕ کوٗشِش، ژٕ بن گۄڈٕ عٲلمٕے۔ ژےٚ گژھی علمِ حدیثُک علم آسُن، ژٕ گژھکھ پانے آسُن عٲلم۔ او متعلما، یا تہٕ بن شاگردٕے۔ چلو، کریتھ ژٕ کوٗشِش، مگر عٲلم ہیوٚکُکھ نہٕ ژٕ بٔنِتھ، مگر شاگردٕے بن۔ کن عالما او متعلما او مستمعا۔ چلو، وۄنۍ بنیوکھ نہٕ ژٕ شاگرد تہِ، ہے، مگر کم سے کم بن یہِ علم بوزن وول، دِل کیو کنو سۭتۍ بن بوزن وول یہِ علم۔ مگر ولا تکن رابع، یہِ نا ژوٗرِم بنکھ۔ اگرے ژوٗرِم ژٕ بنیوکھ، فتہلک، تیٚلہِ کیٛاہ گژھکھ؟ تیٚلہِ گژھکھ بیا ہلاک۔ ییٚلہِ وننہٕ آو من الرابع، یہِ ژوٗرِم کُس حض گوٚو؟ وننہٕ آو المبتدع۔ ژوٗرِم گوٚو بدعتی۔ گوٚو نہٕ حض؟ وٕچھ حض، شخص چھُنہٕ عٲلم تہِ کِہیٖنۍ، شخص چھُنہٕ شاگرد تہِ کِہیٖنۍ، شخص چھُنہٕ علم بوزن وول تہِ کِہیٖنۍ، تیٚلہِ کیٛاہ آسہِ؟ قۄدرتی بنہِ نا یہِ بدعتی۔ یہِ کرِ نا دیٖنس کُن تِم چیٖز منسوٗب یُس نہٕ دیٖنٕے آسہِ۔ کیٛازِ نہ چھُ یہِ عٲلمس نِش بیوٗٹھمُت، نہ چھُ یہِ شاگردٕے روٗدمُت، نہ چھُ یہِ مستمع روٗدمُت۔ آٹومیٹکلی بنہِ یہِ بدعتی۔ لہذا مراتب چھِ علمس۔ گۄڈٕنیُک گوٚو الصمت، سۄ گٔے ژھۄپہٕ کرٕنۍ۔ توے چھِ علماء فرماوان، "الصمت زین العالم وستر الجاہل۔" یۄس یہِ ژھۄپہٕ چھےٚ نا آسان، یہِ چھِ عٲلمہٕ سٕنٛز زیٖنت آسان۔ واریاہن چیٖزن متعلق چھِ لوٗکھ ییٚتہِ وۄٹہٕ تُلان، یہِ عٲلم کیٛازِ چھُنہٕ اتھ متعلق کتھ کران؟ مگر عٲلمس چھِ پَے آسان، اگرے بہٕ کتھ کرٕ فتنہٕ، اگر نَے بہٕ کتھ کرٕ توتہِ فتنہٕ۔ سُہ کیٛاہ چھُ کران؟ ژھۄپہٕ کٔرِتھ بیٚہوان اتھ بارس منٛز۔ الصمت زین العالم۔ یۄس یہِ ژھۄپہٕ چھےٚ، یہِ چھِ عٲلمہٕ سٕنٛز زیٖنت۔ وستر الجاہل، یہِ چھُ جٲہِلہٕ سُنٛد پردٕ۔ وٕچھ حض، اگرے کانٛہہ انسان چھُ، یہِ چھُ جٲہِل، مےٚ چھَنہٕ پتہ جٲہِل چھا کیٛاہ چھا، مگر چھُ اصلی جٲہِلٕے، مگر چھُ ژھۄپہٕ کٔرِتھ۔ مےٚ کیٛاہ باسہِ؟ بیٚکِس کیٛاہ باسہِ؟ تٔمِس آسہِ تصور، چھُ زبردست نفر چھُ۔ مگر یٲنۍ سُہ کتھٕ چھُ شروع کران، ژےٚ چھُے نا معیار پانے تران فکرِ، یہِ کیٛاہ گژھِ آسُن؟ کیٛاہ حض؟ کتھٕ سۭتۍ چھُ نا تران معیار فکرِ شخص سُنٛد۔ بہٕ چھُس اتہِ مسجد طاہری اکہِ دۄہ نیران جمعہ دِتھ، جمعہ خطبہٕ دِتھ۔ اتھ گوٚو ٹایم واریاہ۔ نیٚبرٕ کنہِ چھُ جان قمیٖض یزار، ماشاء اللہ، أمِس چھِ کاراکُلی تہِ لٲگِتھ۔ چھُ بڑٕ چاق و چوبند نفر۔ یِہوٚے چھُ مےٚ کران نالہٕ مُتھ، مگر چھُ یہِ واریاہ تھوٚد انسان۔ أمِس چھُ صحت تہِ اللہ تعالیٰ ہن کوٚرمُت عطا، یہِ چھُ مےٚ کران نالہٕ مُتھ۔ مگر بہٕ چھُس حتی الامکان کوٗشِش کران بہٕ گوٚژھُس نہ یَلہٕ گژھُن، مگر بہٕ چھُس نہٕ یَلہٕ گژھان۔ یہِ چھُ مےٚ بیٚیہِ اَنان پانَس کُن، بیٚیہِ اَنان پانَس کُن۔ تہٕ بیٚیہِ ژیر گوٚو وقت، یہِ کیٛازِ نہٕ مےٚ یَلہٕ ترٛاوان؟ اَمہِ پَتہٕ حض گٔے کٲم، یہِ چھُ مےٚ یہِ پھٮ۪س چھےٚ نا کَنٕچ، یہِ چھُ یَتھ مےٚ ژوٚپ ہٮ۪وان، یَتھ۔ مےٚ دوٚپ، ہے، أمِس کیٛاہ دٔلیٖل گٔے؟ أمِس چھا یوٗت محبت مےٚ سۭتۍ، أمۍ لٲگۍ ژٔپۍ تہِ ہیٚنۍ؟ آ، حقیٖقت چھےٚ، بہٕ چھُس یِتھ کٔنۍ نظر دِوان، مےٚ چھُ خوٗن یِوان یَتھ۔ یَتھ لاریو مےٚ خوٗن۔ مگر بیٛاکھ چھُ مےٚ بٕتھِ ہاوان، مگر مےٚ چھِنہٕ تٔمۍ سٕنٛز، بہٕ چھُس نہٕ تٔمِس کُن، ییٚلہِ بہٕ تٔمِس کُن وُچھ، سُہ چھُ مےٚ ہاوان۔ تۄہہِ تَرا کَتھ فِکرِ؟ یعنی سُہ چھُ مےٚ دَپان، أمِس چھِنہٕ بِچارَس یہِ برابر کِہیٖنۍ۔ اِنسانَس چھِ یِم چیٖز گژھان مٔنٛزۍ مٔنٛزۍ۔ یان اِنسان کتھٕ چھُ شروٗع کران، امہِ پتے چھُ فکرِ کیٛاہ تران؟ امہِ پتہٕ ییٚلہِ تٔمۍ کتھٕ لاجہِ نا کرنہِ، سیوٚد توٚر مےٚ فکرِ، مےٚ اوس نہٕ أمِس سۭتۍ نالہٕ موٚت کرُن، توتہِ بچووُس بہٕ۔ ییٚلہِ تٔمۍ کتھٕ کرنہِ لاجہِ۔ بہرحال، کتھوٕے سۭتۍ چھُ اِنسان سُنٛد معیار فکرِ تران۔ توے گژھِ کتھ سۄ کرٕنۍ یتھ کتھِ مۄل آسہِ۔ تہِ حض؟ نتہٕ گژھن نہٕ کتھٕ کرٕنۍ۔ علم چھُ ژےٚ ہیٚچھناوان کتھٕ۔ گوٚو گۄڈٕنیُک شخص ییٚلہِ علم حٲصِل کرنہِ نیرِ، صمت، ژھۄپ۔ دوٚیِم گوٚو استماع۔ علم کیٛاہ چھُے ژےٚ؟ یہِ چھُے ژےٚ بوزُن۔ ژےٚ چھُے زانویِ تہہ تلمُذ کرُن شیخس نِش، ژےٚ چھُے بوزُن علم۔ اور پتہٕ گوٚو ترٛیٚیِم، ثم الحفظ۔ امہِ پتہٕ گوٚو علم کیٛاہ کرُن؟ امہِ پتہٕ چھُ علم یاد کرُن۔ تۄہہِ چھا باسان یہِ علم چھُ اسہِ نِش ہٕٹہٕ مٕٹہٕ ووتمُت؟ تہِ حض؟ رۄبہٕ سٕنٛز کِتاب، رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ احادیث، اتھ کۭژاہ قۄربٲنی چھےٚ؟ علماء حدیثن ہٕنٛز ییٚلہِ ژٕ قۄربٲنی بوزکھ نا، سانٮ۪ن عٲلمن چھِ پیٚمٕتۍ گرٕ کٕنٕنۍ۔ أکِس عٲلمس ییٚلہِ کِتاب انٕنۍ ٲس، تٔمۍ ژھُن پنُن ہیٚریُک چھت چھُنہ گرس، یِہوے ژھُنُن کٕنِتھ۔ دوٚپُن، "وَلہٕ چھت بنہِ، مگر کِتاب ہیٚکہِ نہٕ بٔنِتھ۔" اتھ علمس سٲنِس پٔتۍ کِنۍ چھےٚ علماءن ہٕنٛز قۄربٲنی۔ علماء عظامن ہُنٛد وقت۔ أکِس عٲلمس ووٚنُکھ، "كيف حصلت هذا العلم؟ یہِ علم کِتھ کٔنۍ کوٚرُتھ حٲصِل؟" دوٚپنُکھ، "ما نمت 30 سنة۔" ہے، بہٕ نہ چھُس نہٕ 30 ؤرین شۄنٛگمُتُے۔ یعنی امیُک مطلب گوٚو، یُس جسم مےٚ نِش آرام اوس طلب کران، سُہ آرام چھُم نہٕ جسمس دیُتمُت کینٛہہ۔ یہِ کرِ اکہِ طرفہٕ شخص آرام تہِ تہٕ بیٚیہِ کہِ طرفہٕ ژھارِ علم تہِ، تیٚلہِ چھُ أمِس شخصس آرام ترٛاوُن۔ یہِ علم چھُ حٲصِل کرُن، یُس پانس پتھ کُن رسول اللہ صلی اللہ علیہ وسلم ترٛوو۔ فرمووُکھ، "ترکتکم علی المحجة البیضاء"، مےٚ ترٛٲیِو تُہۍ تتھ وتہِ پٮ۪ٹھ، "لیلھا کنہارھا"، یتھ وتہِ نہٕ وۄنۍ کُنہِ جایہِ انہِ گٹہٕ چھِ کینٛہہ۔ اتھ وتہِ منٛز کیٛاہ چھُ؟ اتھ چھُ گاشٕے گاش، کُنہِ جایہِ چھَنہٕ انہِ گٹہٕ۔ مگر "لا یزیغ عنھا الا ہالک"، امہِ وتہِ نِش ڈلہِ نہٕ، مگر کُس؟ ییٚمِس پنُن پان آسہِ ہلاکتس واتناوُن، یِہوے ڈلہِ امہِ نِش۔ لہذا أسۍ چھِ مُسلمان، خصوٗصاً تَمہِ چیٖزُک علم گژھِ لازمِ ملزوٗم اَسہِ آسُن۔ یہِ چھُ رۄبہٕ سٕنٛدِ طرفہٕ بوٚڑ خٲر تٔمِس شخصس، ییٚمِس اللہ تعالیٰ ہن شرعی علم، حدیثن ہُنٛد علم آسہِ عطا کوٚرمُت۔ خٲرٕے خٲر تٔمِس اِنسانس اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یِتھ کٔنۍ رسول اللہ صلی اللہ علیہ وسلم فرمو، امام بخاری رحمۃ اللہ علیہ کتاب العلمس منٛز۔ کۄس کتاب چھِ امام بخاری صٲبٕنۍ؟ حدیثٕچ کۄس کتاب چھِ؟ کیٛاہ ناو چھُ اتھ کتابہِ اصلی؟ تہِ حض؟ طالب علمن گژھِ آسٕنۍ پَے۔ الجامع الصحیح المسند المختصر من حدیث رسول اللہ وسننہ وایامہ۔ یہِ چھُ اصل کتابہِ ناو۔ یۄس کٔمۍ چھِ لیٚچھمٕژ؟ ابو عبداللہ۔ کُنیت کیٛاہ ٲسٕس؟ ابو عبداللہ محمد بن اسماعیل رحمۃ اللہ علیہ۔ کر زاو؟ 194 منٛز، 256 اندر چھُ وفات۔ ہجری تٲریٖخ۔ کتیُک اوس؟ بخاروک روزن وول۔ تۄہہِ چھُو پتہ أمۍ کوٗتاہ سفر چھُ کوٚرمُت حدیثن ہٕنٛدِ خٲطرٕ۔ بیٚیہِ أنِو تُہۍ وقت نظرِ تل۔ تتھ وقتس منٛز آسہٕ نہٕ ٹرانسپورٹ چہِ سہوٗلیات مُہیا کینٛہہ۔ آسا؟ کِہیٖنۍ آسہٕ۔ گُرِس پٮ۪ٹھ، اوٗنٹس پٮ۪ٹھ، پایدٔلۍ اوس سفر پٮ۪وان کرُن۔ یُس یہِ حدیث بہٕ تۄہہِ ونہٕ نا، یہِ چھُ أمۍ روایت کوٚرمُت مصرٕ کِس أکِس شیخس نِش۔ وۄنۍ کتہِ پٮ۪ٹھ پیوس یُن؟ بخارا۔ ہُہ الگ، یہِ الگ، پتہٕ وٕچھِو مسافت کۭژاہ۔ پتہٕ ونان، "حدثنا سعید بن عفیر"۔ مےٚ ووٚن پنٕنۍ اُستادن، ییٚمِس ناو اوس سعید بن عفیر۔ سعید بن عفیر چھُ مصرُکُے۔ سعید بن عفیر کران بیان، حدثنا ابن وهب، مےٚ ہسا کوٚر یہِ حدیث بیان ابن وہبن۔ ابن وہب تہِ کتیُک؟ سُہ تہِ مصرُکُے۔ اوے چھِ ٹرم علماء عظامن نِش کہِ ییٚمِس شخصس علم حٲصِل کرُن آسہِ، سُہ وٕچھِ گۄڈٕ پننِسٕے علاقس اندر کٲنٛسہِ عٲلمس، تٔمۍ سٕے نِش کرِ علم حٲصِل۔ گۄڈٕ وٕچھ پننِس علاقس منٛز عٲلم، گۄڈٕ ہیٚچھ علم أمۍ سٕے نِش۔ امہِ پتہٕ ییٚلہِ أمِس عٲلمس ہیوٚر گژھِ، پتہٕ کرِ رحلہ علمہٕ خٲطرٕ، پتہٕ کرِ سفر علمہٕ خٲطرٕ۔ ابن وہب کران بیان، عن یونس، یہِ روایت چھِ یونسس نِش۔ یونس ونان عن ابن شہاب، روایت چھِ ابن شہابس نِش۔ ابن شہاب کران بیان، قال حمید بن عبد الرحمن، حدیث کوٚر بیان حمید بن عبد الرحمن۔ حمید کیٛاہ ونان؟ دپان، سمعت معاویہ، مےٚ ہسا بوٗز یہِ حدیث کٔمِس نِش؟ معاویہ رضی اللہ تعالیٰ عنہ۔ معاویہ چھِ اَسہِ پتہ کُس گوٚو، کیٛاہ حض؟ جلیل القدر صحابو اندر۔ کان امینہ و قریبہ، رسول اللہ صلی اللہ علیہ وسلم ہُنٛد امانت دار شخص۔ کان امینہ و علی وحی اللہ، کیُتھ امانت دار نفر۔ ییٚلہِ جبریل امین صٲب یِوان اوس وحی ہٮ۪تھ، أمِس شخصس اوس یِوان گرِ دِنہٕ ناد، "ہے، قلم کاکُد أنۍزِ سۭتۍ، یہِ آیت مبارکہ چھے درج کرٕنۍ۔" گوٚو، یہِ اوس کاتبین وحیو أنٛدرٕ تہِ۔ و قریبہ، یہِ اوس قریبی رشتہٕ دار رسول اللہ صلی اللہ علیہ وسلم۔ کِتھ کٔنۍ قریبی رشتہٕ دار؟ أمِس ٲس ہمشیر، ییٚمِس ناو اوس رملہ، کنیت ٲس ام حبیبہ، یۄس ازواج مطہراتو أنٛدرٕ ٲس۔ گویا برادری نسبتی رسول اللہ صلی اللہ علیہ وسلم۔ أمِس متعلق تہِ کیُتھ اعتقاد چھُ اَسہِ، تہِ حض فضیلت وول صحابی چھُ یہِ، معاویہ رضی اللہ تعالیٰ عنہ، بیٚیہِ صحابو أنٛدرٕ علم تھاون وول صحابی۔ یُس یہِ حمید چھُنہ روایت کران، سُہ چھُ دپان، سمعت معاویۃ خطیبا یقول، مےٚ ہسا چھُ یہِ حدیث بوٗزمُت معاویس نِش، سُہ ہسا اوس اکہِ دۄہ خطبہٕ دِوان۔ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس زمانس منٛز خطبہٕ دیُن اوسا سہلٕے؟ تہِ حض؟ ابن مسعود رضی اللہ تعالیٰ عنہ کران بیان صحابن، دپان چھِ، "ہے میانیو یارو، میانیو دوستو، انکم فی زمان، تُہۍ حض چھِو تتھ زمانس منٛز، کثیر فقہاؤہ، واریاہ فقیہ زانن وٲلۍ چھِو، عٲلمٕے یٲتۍ چھِو، و قلیل خطباؤہ، خطیب چھِو کم، مگر علماء کۭتیاہ چھِ؟ علماء چھِ زیادٕ۔ وسیأتی علیکم زمان، عن قریب یی زمان، کیٛاہ آسہِ؟ قلیل فقہاؤہ، فقیہ آسن کم، عٲلم آسن کم، و کثیر خطباؤہ، مگر خطیب آسن بے شمار، خطیب آسن واریاہ۔ یہِ چھُ سُے زمان۔ گوٚو معاویہ رضی اللہ تعالیٰ عنہ چھُ علماہو أنٛدرٕ اوسمُت، زانن والیو أنٛدرٕ اوسمُت۔ خطبہٕ دِوان، خطبس منٛز ونان کہِ سمعت النبی صلی اللہ علیہ وسلم یقول، مےٚ ہسا چھُ بوٗزمُت رسول اللہ صلی اللہ علیہ وسلم نِش، کیٛاہ؟ من یرد اللہ بہ خیرا، ییٚمِس سۭتۍ اللہ تعالیٰ خٲرُک ارادٕ چھُ کران، تٔمِس کیٛاہ چھُ کران؟ یفقہہ فی الدین، تٔمِس چھُ اللہ تعالیٰ دیٖنُک فہم کران عطا۔ اگرے أسۍ یہِ وٕچھان چھِ نا، عربی زبٲنۍ منٛز چھِ فقہ کتھ ونان؟ فہمس، سمجھنس، فہم۔ اصطلٲحی معنی امیُک کیٛاہ چھُ؟ العلم بالاحکام الشرعیہ۔ کمن ہُنٛد علم؟ احکام شرعیہ ہُنٛد علم۔ احکام شرعیہ کٔژ چھِ؟ تہِ حض؟ احکام شرعیہ کۭتیاہ چھِ؟ احکام تکلیفیہ یتھ ونان چھِ، بیٛاکھ گوٚو وضعیہ، بہٕ چھُس تۄہہِ تکلیفیہ ونان۔ تِم چھِ پانٛژے، چھِنہ؟ گۄڈٕ واجب، دوٚیِم حرام، ترٛیٚیِم مندوب، ژوٗرِم مباح، پوٗنٛژِم مکروہ۔ یِمے پانٛژھ چھِ۔ احکام شرعیَن ہُنٛد علم کرِ اللہ تعالیٰ تٔمِس عطا، ییٚمِس سۭتۍ رب العالمین کیٛاہ یژھِ؟ خٲر کرُن۔ اتہِ آوا کُنہِ جایہِ بونٛگلہٕ؟ ییٚمِس سۭتۍ رب العالمیٖن خٲر یژھِ کرُن، تٔمِس چھُ اللہ تعالیٰ بوٚڑ بنگلہٕ کران عطا، زبردست گٲڑۍ تٔمِس دِوان۔ کیٛاہ حض؟ اَسہِ گژھِ علمس سۭتۍ بڑٕ شغف آسُن۔ یُس علم پانس پتھ کُن ترٛوو پیغمبر کریم صلی اللہ علیہ وسلم۔ مگر اَسہِ چھَنہٕ زن زانٕے۔ أسۍ چھِنہٕ زن سُہ علم زانٲنی۔ سانہِ اسلامٕچ بُنیادٕے چھےٚ علمس پٮ۪ٹھ، چھَنہٕ حض؟ اقرأ باسم ربک الذی خلق۔ چھُ گۄڈٕنیُکُے وحی۔ اگرے تۄہہِ بہٕ سوال کرٕ کہِ کیٛاہ زمانہ اوس تَمہِ وِزِ ییٚلہِ یہِ گۄڈٕنیُک وحی آو؟ زمانہٕ چھُ یہِ سُہ یتھ منٛز کٕہٕنۍ گۄناہ اوس نہٕ یُس نہٕ موٗجوٗد اوس۔ ٲسۍ نا سٲری گۄناہ موٗجوٗد؟ مگر گۄناہن ہٕنٛدِ علاج خٲطرٕ آوا گۄڈے کانٛہہ وحی؟ گۄڈٕ کَمہِ خٲطرٕ آو وحی؟ گۄڈٕ آو علمہٕ خٲطرٕ وحی۔ نتہٕ چھِ الکامل فی التاریخ چھےٚ پَے تۄہہِ کٔمۍ سٕنٛز کِتاب چھےٚ؟ علامہ ابن اثیر سٕنٛز کِتاب چھےٚ۔ تِم چھِ أکِس جایہِ وَنان، "قد بلغ سیل الزبا، قد بلغ سیل الزبا۔" زُبا گٔے شیرٕ سٕنٛز گۄپھ۔ تِمن ہسا سہلابن نی شیرٕ سٕنٛز گۄپھ تہِ۔ ییٚلہِ شیر گۄپھ چھُنہ بناوان، سُہ کتہِ چھُ بناوان؟ تھوڑا ہیوٚر پہم بناوان۔ اگرے آب کھسہِ تہِ مگر میانہِ گۄپھِ واتہِ نہٕ۔ مگر یُتھ اوس عربس منٛز سہلاب تمہِ وقتہٕ، قد بلغ سیل الزبا۔ یعنی کٲشِر پٲٹھۍ گوٚو، أمۍ اوس سٔرۍ پیٚٹھۍ اوس گوٚمُت سارنٕے۔ کورِ آسہٕ یِوان زِندَے قتل کرنہٕ۔ وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ۔ لوٗٹھ، کھسوٗٹھ، ظُلُم۔ مگر گۄڈٕنیُک وحی چھُ، "اقرأ باسم ربک الذی خلق۔" اقرأ، تُہۍ پٔرِو۔ لہذا اسلام آو ہٮ۪تھ کُس پیغام ہٮ۪تھ؟ یہِ آو علمُک پیغام ہٮ۪تھ۔ یتھ علمس سۭتۍ نہٕ اسہِ زیادٕ لۄے خۄے چھُ کینٛہہ۔ توے آیہِ حدیث بوزن والٮ۪ن دعا کرنہٕ۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر کمیُک دعا؟ کائنات کیو ربا، تر و تازٕ تھاوُکھ تِم لُکھ یِم مےٚ نِش اکھ حدیث بوزن۔ یہِ حض چھُ دعا کرن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربا، تر و تازٕ تھاوُکھ یِم مےٚ نِش اکھ کتھ بوزن، پتہٕ کرن اتھ کتھِ حفاظت۔ حفاظت مطلب ووٚن مےٚ تۄہہِ اوٚتام کیٛاہ گوٚو؟ سُہ گوٚو پتہٕ کرن اتھ پٮ۪ٹھ عمل۔ حدیث چھِنہٕ بوزنٕے یٲتۍ کینٛہہ، یہِ چھُ پتہٕ پننہِ زندگی منٛز کیٛاہ؟ یہِ چھُ عملاوُن تہِ۔ نتہٕ چھِ أسۍ کٲفی بوزان، مگر مُصر چھِ أسۍ بیٚیہِ گۄنہنٕے پٮ۪ٹھ، چھِنہ؟ یہِ بہٕ کران اوسُس، بہٕ چھُس تٔتھۍ پٮ۪ٹھ۔ ویل لکل افاک اثیم۔ رۄب فرماوان، وٲل یِن اپزیارٮ۪ن، کذابن، بیٚیہِ گۄناہ گارن۔ کمن؟ یِم اصرار، مُصر، ڈٔٹِتھ، ہمیشگی، مواظبت کٔرِتھ آسن یِمنٕے گۄنہن پٮ۪ٹھ، ہٹٲنی نہٕ۔ علم بوٗز، اتھ پٮ۪ٹھ چھےٚ وۄنۍ عمل کرٕنۍ۔ خیرکم من تعلم القرآن وعلمہ۔ قرآن حکیمُک علم تہِ، احادیثن ہُنٛد علم تہِ۔ قرآن چھُ مٔنٛزۍ اجمال آسان، مگر تفسیٖر چھِ کتہِ آسان؟ رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ کٔنۍ اقیموا الصلاۃ وآتوا الزکاۃ۔ یہِ چھا کُنہِ جایہِ قرآنس منٛز واضح ہٲیِتھ؟ زکوٰۃ کۭژاہ چھے دِنۍ، کتہِ پٮ۪ٹھ چھے دِنۍ، کٔمِس چھے دِنۍ؟ آ، یہِ چھُ کٔمِس چھے دِنۍ، مگر نصاب چھا کُنہِ جایہِ؟ رکعتن ہُنٛد تعداد چھا کُنہِ جایہِ؟ صلوا کما رأیتمونی اصلی۔ اوے چھُ عباداتن متعلق تہِ رسول اللہ صلی اللہ علیہ وسلمو بیان کوٚرمُت کہِ گۄڈٕ گژھن امہِ یِم ہیٚچھنہِ۔ ییٚلہِ معاذ ابن جبل رضی اللہ تعالیٰ عنہ یمن سوٗزُکھ، تٔمِس کیٛاہ کوٚرُکھ بیان؟ فرموس، یا معاذ، انک تأتی قوما اہل کتاب فادعوہم الی شہادۃ ان لا الہ الا اللہ وانی رسول اللہ۔ بس لوٗکن ؤنۍ زِ گۄڈٕ یِہے دعوت، امی کلمٕچ دعوت، امی توحیدٕچ دعوت۔ پتہٕ ؤنۍ زٮ۪کھ، ییٚلہِ تِم چون یہِ کتھ مانن، فَأَعْلِمْهُمْ، امہِ پتہٕ ہیٚچھنٲوزٮ۪کھ۔ چھُ حدیث۔ امہِ پتہٕ ہیٚچھنٲوزٮ۪کھ کیٛاہ؟ ان اللہ افترض علیہم خمس صلوات فی الیوم واللیلہ۔ کہِ اللہ تعالیٰ ہن چھنو راتس تہٕ دۄہس پٮ۪ٹھ تۄہہِ کٔژ نٮ۪ماز کرِمژ فرض؟ پانٛژھ نٮ۪ماز۔ ہیٚچھنٲوزٮ۪کھ۔ ہیٚچھناونُک لفظ چھُ آمُت۔ ؤنۍ زٮ۪کھٕے یوت نہٕ کینٛہہ۔ فَأَعْلِمْهُمْ۔ وۄنۍ اگرے یہِ تہِ چون مانن، فأعلمهم، پتہٕ یہِ تہِ ہیٚچھنٲوِکھ، أن الله افترض عليهم صدقة تؤخذ من أغنيائهم فترد على فقرائهم، کہِ اللہ تعالیٰ ہن چھنو زکوٰۃ کٔرمٕژ تُہنٛدِس مالس فرض۔ یۄس زکوٰۃ ہٮ۪نہٕ یی امی گامہٕ کٮ۪ن، امی شہرٕ کٮ۪ن امیرن اور امی گامہٕ کٮ۪ن تہٕ شہرٕ کٮ۪ن غریٖبن پٮ۪ٹھ یی کیٛاہ کرنہٕ؟ تقسیٖم کرنہٕ۔ گوٚو، یہِ چھُ بڑٕ خٲر، ہیٚچھُن، ہیٚچھناوُن۔ یہِ چھُ عرشہِ وٲلِس رۄبہٕ سٕنٛدِ طرفہٕ بڑٕ خٲر، خصوٗصاً سُہ علم یتھ علمس أسۍ ونان چھِ علمِ حدیث۔ محدث تہِ حض، محدث کٔمِس ونو؟ هو الذي من يشتغل بعلم الحديث رواية أو دراية۔ سُہ شخص ییٚمِس علمِ حدیث روایتی طور تہِ آسہِ، درایتی طور تہِ آسہِ پتہ۔ روایت تہِ آسہِ زانان، امِچ درایت، امیُک مفہوم، یہِ تہِ آسٮ۪س خبر۔ هو الذي من يشتغل بعلم الحديث رواية أو دراية ويطلع على كثير من الأحاديث وأحوال رواتها۔ بیٚیہِ آسہِ واریاہن حدیثن پٮ۪ٹھ تٔمِس نظر، بیٚیہِ آسہِ رواتن ہُنٛد علم تہِ زانان، یہِ رٲوی کیُتھ اوس۔ الحمدللہ، چھِ أسۍ مدینہ طیبس منٛز بڑٕ حٲران گژھان۔ ییٚلہِ شخصس ٲسۍ سند پران، سُہ اوس اکہِ اکہِ یُس نفر اوس سندِ منٛز، تٔمۍ سُنٛد بایو ڈاٹا ونان۔ یہِ کتیُک اوس، ناو کیٛاہ اوسُس، کر زاو، کر گُزریو، اور أمۍ سُنٛد کریکٹر تہِ، یہِ کیُتھ نفر اوس۔ یِم علماء چھِ وُنہِ موجود دُنیاہس منٛز۔ اللہ تعالیٰ تھٲیِن تِمن سارنٕے علماہن پننِس حفظ و امانس منٛز۔ لہذا یہِ علم، اتھ علمس پٮ۪ٹھ یہِ چھُ ہیٚچھُن تہِ، امہِ پتہٕ چھِ اتھ علمس پٮ۪ٹھ عمل تہِ کرٕنۍ۔ عرشہِ وٲلِس رۄبسٕے منٛگو، رۄبا، یہِ سانہِ زبٲنہِ رُت درٛاو، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ یہِ غلط درٛاو، رۄبا، سُہ مٹاو سانیو ذہنو منٛز۔ رۄبا، سانٮ۪ن بڑٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن لۄکٹٮ۪ن گۄنہن کر مغفرت۔ عرشہِ وٲلِس رۄبس منٛگو، رۄبا، اسہِ منٛز چھُیی نہٕ کانٛہہ ییٚمِس نہٕ غم، ییٚمِس نہٕ پریشٲنی۔ رۄبا، سٲنۍ غم کر دوٗر۔ رۄبا، سانہِ پریشٲنی کر دوٗر۔ رۄبا، سٲنۍ ہموم تہٕ غموم کر دوٗر۔ رۄبا، سٲنۍ مُشکلات کر دوٗر۔ رۄبا، سانٮ۪ن دادٮ۪ن دِ دوا، سانٮ۪ن مرضن دِ شفا۔ رۄبا، یُس امہِ عالمہٕ چھُ درٛامُت، وۄلُکھ پننِس رحمتس۔ رۄبا، مغفور مرحوم کرُکھ، لرِ لرِ کرُکھ جنت عطا، مشرف دیدار کرُکھ۔ رۄبا، مشرف دیدار کرُکھ۔ رۄبا، یُس بے اولاد، اولاد صالح کر عطا، اولاد نرینہ کر عطا۔ رۄبا، ییٚمِس سوٗزمٕتۍ چھِتھ، رب العزتہ، منٛگان چھِ تِمن کر ہدایت عطا، تِمن کر حفاظت عطا۔ اسہِ چھُ راتھٕے بوٗز اسہِ حض، لۄکُٹ اکھ لڑکہٕ اکھ، 20 وُہُر چھُ سُہ، فرقان چھُ تٔمِس ناو۔ أسۍ ٲسۍ راتھٕے خبرِ گٔمٕتۍ اور بڑٕ، یعنی، باسیو اسہِ سُہ بڑٕ ناٹھیٖک چھُ، سُہ ہاسپٹلس منٛز چھُ ایڈمٹ۔ عرشہِ والہِ رۄبا، منٛگان چھِ شفایہِ کٲمل کرُس عطا، شفایہِ عٲجل کرُس عطا۔ رۄبا، سانٮ۪ن بٮ۪مارن دِ شفایہِ کٲمل، شفایہِ عٲجل کر عطا۔ رب العزتہ، ییٚمِس مول موج دۄیو أنٛدرٕ اکھ چھُ ییٚمہِ دُنیا درٛامُت، رۄبا، وۄلُکھ پننِس رحمتس، رۄبا، وۄلُکھ پننِس رحمتس۔ رب العزتہ، ییٚمِس بٮ۪مار، رۄبا، شفایہِ کٲمل کر عطا، شفایہِ عٲجل کر عطا۔ ییٚمِس ییٚمہِ دُنیا چھِ درٛامٕتۍ، رۄبا، تِم تہِ وۄلُکھ پننِس رحمتس۔ اور اتھ سۭتۍ سۭتۍ ییٚمِس زِندَے چھِ، رۄبا، تِہِنٛز ستھ پوشناو، رۄبا، تِہِنٛز ستھ پوشناو۔ رۄبا، سانٮ۪ن بڑٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن لۄکٹٮ۪ن گۄناہن کر مغفرت۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته.